اهلاً وسهلاً وایو زموږ خواته په خیر راغلی۔ په مخکني مصرع باندې کوم چې پښتانه ناست دي، د حضرت شیخ صاحب لپاره به خپل دا ښه لاس پورته کوئ او په چغو به سبحان الله وایئ۔ اهلاً وسهلاً وایو زموږ خواته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی۔ اهلاً وسهلاً وایو زموږ خواته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی۔ ستاسو په راتلو باندې دا ځمکه نن ودانه شوه، ستاسو په راتلو باندې دا ځمکه نن ودانه شوه۔ هر طرف ته ګورئ په قدم ستاسو روښانه شوه، هر طرف ته ګورئ په قدم ستاسو روښانه شوه۔ بیا بدیع علوم دې ماوات ته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی۔ اهلاً وسهلاً وایو زموږ خواته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی۔ ستاسو د دیدن په تمه ناست یو له مودې نه، ستاسو د دیدن په تمه ناست یو له مودې نه، راغلی په سفر موږ له د خپلې چارسدې نه، راغلی په سفر موږ له د خپلې چارسدې نه۔ موسم شو دا بهار دې باغچه ته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی۔ اهلاً وسهلاً وایو زموږ خواته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی۔ ورونو، شیخ ادریس صاحب د اسلافو یوه نښه ده، ورونو، شیخ ادریس صاحب د اسلافو یوه نښه ده، ځکه خو د دوی هره خبره موږ ته خوښه ده، ځکه خو د دوی هره خبره موږ ته خوښه ده۔ وایم حفیظ الحق چې عثمانیه ته په خیر راغلی، وایم حفیظ الحق چې عثمانیه ته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی۔ اهلاً وسهلاً وایو زموږ خواته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی، په موږ ګرانه ادریس صاحب شیرشاه ته په خیر راغلی۔